ناظریٖن، السلام علیکم۔ مےٚ چھےٚ وۄمید تمام یار دوس ماجہِ بیٚنہِ آسن ٹھیٖک، یِم یہِ سٲنۍ چینل وٕچھان چھِ، یَتھ ناو چھُ کشمیٖری آل is well. مےٚ حظ بنٲو یہِ ویٖڈیو کلپس امہِ موٗجوٗب، تِکیازِ أسۍ درٛایے صُبحٲے آز ڈرامہ شوٗٹس پٮ۪ٹھ۔ یِم مےٚ باقٕے فنکار پنٕنۍ یار ٲسۍ، تِم حظ ٲسۍ بِچارٕ بٮ۪مار، تہٕ تمہِ موٗجوٗب آیہِ نہٕ تِم پتہٕ موقعس پٮ۪ٹھ مےٚ سۭتۍ کِہیٖنۍ۔ تہٕ بہٕ اوسُس کُنُے زوٚن، تہٕ مےٚ دوٚپ توتہِ ترٛاوٕ بہٕ لوٗکن تام کینٛہہ مسیج، یُس بہٕ پتھ کُن مسیج یِوان چھےٚ مےٚ۔ کہانی حظ چھےٚ یہِ، تِکیازِ تۄہہِ چھُو پَے، یِم بہٕ ڈرامہ بناوان چھُس، یہِ چھِ کُنہِ کہانی پٮ۪ٹھ آسان۔ وۄنۍ حظ چھِ یہِ، اَسہِ چھِ کینٛہہ تہِ، کانٛہہ یارا چھُ اَسہِ سُہ کمنٹ تہِ لیکھان، اگر أسۍ کُنہِ خلاف کانٛہہ ڈرامہ بناوان چھِ، تِم چھِ لیکھان اَسہِ، "تُہۍ نہ حظ چھِو نہٕ یہِ صحیح کران کینٛہہ۔" تِمن یارن چھُس بہٕ یہِ مسیج ہٮ۪کان دِتھ، أسۍ چھِنہٕ بناوان، خۄداے دِیِن نجات، غلط کانٛہہ چیٖز یہِ میٲنِس ڈراماہَس منٛز لبنہٕ یِیہِ۔ میون ڈرامہ چھُ آسان اکھ مقصدٕچ کہانی۔ یہِ کہانی کتہِ پٮ۪ٹھ چھےٚ وۄتھان، یہِ کہانی کتہِ پٮ۪ٹھ چھےٚ بیٚہوان، أزکٮ۪ن دورن منٛز کیٛاہ چھُ گژھان، بہٕ چھُس تٔتھۍ پٮ۪ٹھ بناوان۔ پتہٕ چھِ تٔمۍ سٕنٛز مرضی، تٔمِس کیٛاہ آسہِ لیکھُن سُہ لیکھِن، تتھ کُن یی نہٕ دھیان دِنہٕ کینٛہہ۔ مےٚ یہِ پنٕنۍ کٲم چھےٚ کرٕنۍ، بہٕ چھُس سۄ کران۔ تمہِ مٔزیٖد چھِ مےٚ کینٛہہ یار دوس پنٕنۍ سبسکرایبر، اللہ تعالیٰ تھٲیِن تِمن صحت سلامت، تِہُنٛد چھُ واریاہ سپورٹ گژھان۔ بیٚیہِ تہِ چھُس بہٕ تِمن یارن دوستن گُزٲرِش کران، مہربٲنی تہٕ مہربٲنی کٔرِتھ، قرآنس پتہٕ چھُ دِل گژھان تنگ، ییٚمہِ ساتہٕ أسۍ پنُن ڈرامہ وٕچھان چھِ دۄہ گٔژھِتھ یا دۄیہِ دۄہہِ، اتھ چھِ آسان 1100، 1200، 1300 وِوٕز آمٕتۍ پننٮ۪ن یارن ہٕنٛدۍ۔ دِل چھُ گژھان واریاہ دُکھی، تِکیازِ محنت چھےٚ ییٖژ لگان، پتہٕ گژھِ اتھ محنتس تہِ پھل میلُن۔ تہٕ بیٚیہِ تہِ چھِ وۄنۍ تۄہہِ پَیی، تِکیازِ تۄہہِ چھُ پَیی أزیُک دۄہ کوٗتاہ قۭمتی چھُ آسان۔ آز چھُ موہنیوٗ ژھانڈان کامہِ دۄہ، یہِ چھُ تۄہہِ پانہٕ تہِ پَے، 400، 500 چھِ وٕنکیٚس موٚزوٗرۍ پٮ۪ٹھ اَنان۔ مگر وۄنۍ چھِ اَسہِ چینلہِ منٛز ترٛٲومٕژ وۄٹھ، تِکیازِ اَسہِ چھُ دوٚپمُت، اَسہِ چھُنہٕ رۄپیَن کُن کوٚرمُت کینٛہہ، أسۍ دَپان أسۍ گژھو لوٗکَن ہٕنٛدۍ دِل زینٕنۍ، تِہُنٛد دۄیہِ خٲر چھُ اَسہِ خبر کیٛاہ۔ تہٕ میانہِ ویٖڈیوُک مقصد چھُ یہِ، تِکیازِ وٕنکیٚس چھےٚ سانہِ کٔشیٖرِ منٛز کینٛہَن لوٗکَن ڈِپریشن، یہِ چھُس بہٕ یَژھان دوٗر کَرٕنۍ اَسناونہٕ تہٕ گِنٛدناونہٕ سۭتۍ۔ کٲنٛسہِ ماجہِ بیٚنہِ چھِ آسان غمُک ٹینشن، کینٛہہ چھُ آسان، بہٕ چھُس یِم ویٖڈیو کلپس ترٛاوان تاکہِ تِم گژھن یہِ وٕچھُن، یہِ گژھِ تِمن دوٗر گژھُن۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ چھُس بہٕ تمامن پننٮ۪ن یارن دوستن ونان، تِکیازِ تۄہہِ تہِ چھو پاے وٕنکیٚس یتھ شیٖنہٕ کالس گٹہٕ کارس منٛز، تہٕ تِمن چھُس بہٕ گُزٲرِش کران، وۄنۍ ییٚلہِ وٕچھان ٲسِو تۄہہِ پیٚیو نہٕ کٕہٕنۍ تہِ فرق۔ اگر سبسکرایب کٲنٛسہِ کرٕنۍ چھِ، سُہ کٔرِو سبسکرایب، لایک تہِ گژھِ کرُن، زیادٕ کھۄتہٕ زیادٕ ٲسِو توجہ دِوان شیرس پٮ۪ٹھ، تاکہِ تُہنٛدِ سۭتۍ ما وٕچھن بیٚیہِ دۄہ، تِمن دۄہن سۭتۍ ما وٕچھن بیٚیہِ دۄہ۔ یِتھ کٔنۍ پکو أسۍ تہِ برونٛہہ، أسۍ تہِ روزو تۄہہِ خۄش کران، تُہۍ تہِ روٗزِو خۄش اَسہِ کران۔ اَمہِ برونٛہہ اوسُس بہٕ ڈرامہ ترٛاوان، یہِ چھُ تۄہہِ پَیی، ڈرامہ ٲسۍ برٛونٛہِم گرٛٹہٕ ماسٹر اوس یا واچرس پٮ۪ٹھ اوس، یِمن بِچارٮ۪ن نہٕ، یِم بِچارٕ نہٕ پٔرمِننٹ ٲسۍ گژھان کِہیٖنۍ، تِمن پٮ۪ٹھ بنوو مےٚ، واریاہن پٮ۪ٹھ بنوو مےٚ مقصدس پٮ۪ٹھ ڈرامہ۔ تَمہِ ساتہٕ ٲسۍ اَسہِ کامیڈی تہِ یِوان اَصٕل، لایکہٕ تہِ یِوان اَصٕل۔ مےٚ چھُنہٕ تران فِکرے تِم یار دوس کوٚت ژٔلۍ اَسہِ۔ بہٕ چھُس تِمن وَنان، مہربٲنی تہٕ مہربٲنی کٔرِتھ، اگر کانٛہہ خٲمی آسہِ ڈراماہَس منٛز آسان، کانٛہہ غلطی آسہِ گژھان، سُہ گژھِ مہربٲنی تہٕ مہربٲنی کٔرِتھ کم از کم کمنٹہِ منٛز لیکھُن۔ بیٚیہِ ٲس تِمن دۄہن تہِ، شُکُر خۄدایَس کُن، تُہۍ دِیِو پٔتمٮ۪ن ڈراماہن تہِ نظر، تِمن دۄہن کۭژاہ وِوزٕ آسہٕ یِوان۔ آز چھِنہٕ تِم وِوزَے چھِنہٕ آز یِوان۔ آز چھِ 1400، 1500، بس سُہ گوٚو آل، تَمہِ ہیوٚر چھُنہٕ کھسٲنی کینٛہہ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ دِیِو پوٗرٕ تعاوُن سانہِ چینلہِ، تُہۍ کٔرِو اَسہِ سپورٹ، اَسہِ چھےٚ تُہٕنٛز سپورٹٕچ ضوٚرَتھ۔ باقٕے وَسَلام۔